नाजरीन, जिस लड़की की आप स्क्रीन पे तस्वीर देख रहे हो, इसके साथ बहुत बड़ी नाइंसाफी हुई है। नाजरीन, इस लड़की का यह कहना है कि मैं सुसाइड करने के लिए मजबूर हो गई हूँ। आखिर क्यों? चलिए, इस वीडियो में जानने की कोशिश करेंगे। नाजरीन, इस वीडियो में हम बात करने वाले एक शॉकिंग अपडेट के बारे में। नाजरीन, एक लड़की के साथ बहुत बड़ी नाइंसाफी हुई है। उस लड़की का यह कहना है कि मैंने आया पोस्ट के लिए फॉर्म भर दिया था। उस लड़की का यह कहना है कि मेरा ऑर्डर भी निकला और न्यूज़पेपर में मेरा नाम भी आया था, फिर इन लोगों ने मेरा नाम उसमें से कैसे काट दिया? नाजरीन, पूरा मामला क्या है, ये आपको इस वीडियो में सब कुछ समझ में आ जाएगा। चलिए नाजरीन, सबसे पहले मैं आप लोगों को इस लड़की की एक वीडियो क्लिप दिखाऊंगा। इस लड़की का क्या कुछ कहना है इसके हवाले से, आखिर इसके साथ क्या कुछ हुआ है, आखिर इसके साथ क्या नाइंसाफी हुई है, ये आपको इस वीडियो में सब कुछ समझ में आ जाएगा। चलिए जी, पहले हम इन्हीं से जानने की कोशिश करेंगे आखिर क्या कुछ हुआ है इसके साथ। سر، مےٚ حظ اوس بوٚرمُت فارم آیا پوسٹ خٲطرٕ حظ۔ تَس تہِ حظ کوٚڑ حظ بہٕ اخبارس تہِ حظ کوٚڑُکھ، یہِ کوٚڑُکھ میون، مگر مےٚ سۭتۍ حظ گٔے واریاہ نا انصٲفی۔ یِمو حظ، بہٕ چھُس بہٕ بِذٲتی غریٖب کوٗر، یِمو حظ دوٚپ أمِس نِش بَنہِ نہٕ رِشوت پِشوت ٹوٹلی کِہیٖنۍ۔ یِمن حظ ووٚن مےٚ تَمہِ ساتہٕ، دوٚپمَکھ اگر مطلب مےٚ ہیٚکِو لٲگِتھ تہٕ بہٕ یِمہٕ یا توٚتَن۔ اگر یہِ أمیٖرَن خٲطرٕ چھےٚ، یِمو کیٛازِ ووٚن نہٕ مےٚ تَمے ساتہٕ یہِ چھےٚ أمیٖرَن خٲطرٕ؟ یِمن اوس مےٚ تَمے ساتہٕ وَنُن۔ بہٕ گژھٕ ہا نہٕ تَتھ آفِسَس پٮ۪ٹھ کینٛہہ۔ یِمو حظ کَرنٲوٕس بہٕ بڈگامہِ پٮ۪ٹھ خاک، خاکہِ پٮ۪ٹھ بڈگوم۔ یِمو حظ لاگنٲوٕس بہٕ رۄپیہِ لَچھ۔ یِمن حظ چھُ مےٚ ووٚنمُت تہِ، دوٚپمُت چھُمکھ، أسۍ چھِ زٕے ماجہِ کورِ، یِمن حظ چھِ مےٚ سٲرٕے سٹوری ؤنمٕژ تَتہِ۔ دوٚپمَکھ، مےٚ چھُ گورمٮ۪نٛٹَن دیُتمُت یِتھ کٔنۍ، مطلب، اَسہِ چھُ کواٹر دیُتمُت، أسۍ چھِ تٔتھۍ منٛز بَسان۔ تُہۍ کیٛازِ چھِو نہٕ مےٚ پٮ۪ٹھ اِنصاف کَران؟ پَتہٕ حظ دوٚپُکھ صرف ژٕ گژھ بڈگوم، ژٕ گژھ بڈگوم، ژٕ گژھ بڈگوم۔ بہٕ حظ ٲسٕس تور گژھان، یِمو حظ ٲس کیٛاہ تام شیطانگی پَران یِمَن، خبر کیٛاہ شیطانگی ٲسِکھ پَران۔ دَپان ٲسِکھ، أمۍ حظ دِژ اَنمیرِڈ۔ بہٕ حظ ہاو سُہ کاکُد، مےٚ چھا یِموٕے ووٚنمُت، مطلب، تَتہِ ژٕ اَن اَنمیرِڈ کِنہٕ نہ؟ مےٚ ٲس نہٕ کانٛہہ، مگر تَتھ اوس اَسہِ تناز۔ تَتہِ حظ ووٚن مےٚ کلٲرٕک، اِمتیاز چھُ أمِس ناو۔ دوٚپُن حظ، ژٕ اَن یہِ طلاق، مطلب، حظ چھُ خاک زوٗن۔ یہِ حظ ووٚتھ مےٚ اَتہِ کلٲرٕک، دوٚپُن، ژٕ اَن اَکہِ اَنٛدٕ تَل۔ تَمہِ ساتہٕ حظ چھِ ترٛےٚ نفر گواہ، بٕے حظ چھَس نہٕ تَمہِ ساتہٕ کینٛہہ۔ دوٚپُن، ژٕ اَن اَکہِ اَنٛدٕ طلاق نام، بیٚکہِ اَنٛدٕ دِمو أسۍ آرڈر۔ اگر حظ مےٚ طلاق نام تہِ کوٚر پیش، اگر پَتہٕ تِمَن سۭتۍ فِتنہٕ اوس مےٚ یا کیٛاہ اوس، کیٛاہ نہٕ اوس، سُہ اوس تِمَن تہٕ مےٚ۔ یِمو حظ کٔرٕس بہٕ وٕنکیٚنَس، مطلب، یِمو کوٚر مےٚ سیٚدِ سیوٚد کھَش۔ کیٛاہ کوٚرہَم سیٚدِ سیوٚد کھَش؟ اگر یِمے مےٚ گۄڈٕنیتھٕے وَنہٕ ہَن، دَپان، یہِ نہ سا چھُنہٕ چانہِ خٲطرٕ پوسٹ، یہِ چھُ أمیٖرَن خٲطرٕ پوسٹ، بہٕ نہ حظ گژھٕ ہا نہٕ تَتھ آفِسَس پٮ۪ٹھ کینٛہہ۔ تَمہِ پَتہٕ حظ کٔرۍ مےٚ یِمَن تمام ڈاکومٮ۪نٛٹٕس پیش۔ اگر مےٚ ڈاکومٮ۪نٛٹٕس کانٛہہ پَرٕ چھُ، یِم چھِ مےٚ صرف وَنان، ہے، یہِ، پَتہٕ حظ گٔیَس بہٕ یورٕ، یہِ حظ، طلاق نامہٕ ہٮ۪تھ۔ تَتہِ حظ ووٚتھ مےٚ زاڑیو، تٔمۍ حظ کوٚر خطرناک تَتہِ، مطلب، بے عزتی۔ تٔمۍ حظ کوٚر تَتہِ روب۔ مگر کیٛاہ، یہِ ہُتہِ حظ ژھوٚڑہَم یِموٕے، مےٚ کیٛاہ خطا چھُ تَتھ منٛز؟ یِمو حظ لاگنٲوٕس بہٕ رۄپیہِ لَچھ پیٚٹھۍ پیٚٹھۍ۔ مےٚ چھُ وٕنکیٚنَس یِوان قرض دار، بہٕ کیٛاہ دِمہٕ تِمَن قرض دارَن؟ یِمو حظ دیٛانو، ییٚمہِ ساتہٕ حظ یِمو ووٚن مےٚ، دوٚپُکھ، ہے، اَسہِ ہسا دیُت چون آرڈر بیٚکِس۔ بہٕ حظ آیَس تورٕ، مےٚ چھِ پنٛنِس پانَس خودکٔشی لٲجمٕژ کَرٕنۍ۔ دوٚپمَکھ، اگر مےٚ میون آرڈر چھُ، اگر میون حق چھُ، تہٕ تۄہہِ کِتھ کٔنٮ۪تھ یہِ دیُتوٕ یہِ بیٚکِس؟ وٕنکیٚن حظ چھُ أمِس کانٛہہ فون کران، یہِ چھُ صرف وَنان، یہِ زاڑیو حظ، "میری بات سنو، میری بات سنو، میری بات سنو۔" مگر پَران کیٛاہ چھُ یہِ؟ پَران چھُ یہِ پَنٕنۍ ڈِٹیل۔ أمِس کیٛاہ ڈِٹیل چھِ پَرٕنۍ؟ بہٕ کیٛاہ، أمۍ کٲنٛسہِ، أمۍ رِشوت کھٮ۪وا، أمۍ کیٛاہ کھٮ۪وا، أمۍ کیٛاہ نہٕ کھٮ۪وا؟ یہِ چھُ کران، دَپان چھُ، مےٚ کِتھ کٔنۍ گژھِ یہِ رِشوت ہضم؟ کیٛاہ؟ مگر بہٕ وَنہٕ نہٕ مےٚ تھی دیُت أمۍ رِشوت، أمۍ دیُت مےٚ ژوٗرِ ژوٗرِ رِشوت۔ مگر یہِ چھُ دَپان، بہٕ کِتھ کٔنۍ کَرٕ وۄنۍ سُہ رِشوت ہضم؟ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔